بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِد امبریٖن۔ سٲنۍ أزِچ ریسِپی چھِ چھولہٕ دال تہٕ ماز۔ چلو کرو أسۍ أزِچ ریسِپی سٹارٹ۔ ییٚتٮ۪ن چھُ یہِ ماز مےٚ نِمُت، یہِ چھُ مےٚ تھوٚمُت چھٔلِتھ۔ تہٕ اَتھ ترٛاوو أسۍ وۄنۍ آب تہٕ دِمو أسۍ اَتھ گرٛٮ۪کھ۔ اَتھ چھِ اَسہِ اَکھ گرٛٮ۪کھ اَنٕنۍ تہٕ چھَلُن پَتہٕ۔ یَتھ آیہِ ییٚتٮ۪ن گرٛٮ۪کھ تہٕ وۄنۍ چھۄکناوو یہِ أسۍ سرٕد آبہٕ سۭتۍ۔ وۄنۍ نیوٗ مےٚ ییٚتٮ۪ن تیٖل۔ تیٖل یُتھُے گرم گژھِ تہٕ اَتھ منٛز ترٛاوو أسۍ گنٛڈٕ اَکھ چھُ مےٚ تھوٚومُت، سُے کَرو أسۍ اَتھ منٛز فرٛاے۔ گنٛڈٕ چھُ اَسہِ توٚتام فرٛاے کَرُن، یوٚتام اَتھ یہِ گولڈن برٛاوُن گژھِ۔ گنٛڈٕ گوٚو ییٚتٮ۪ن گولڈن برٛاوُن، اَتھ منٛز ترٛاوو أسۍ وۄنۍ آبہٕ قطرٕ اَکھ۔ بیٚیہِ ترٛٲے مےٚ اَتھ منٛز کینٛہہ مصالہٕ۔ اَتھ منٛز ترٛٲو مےٚ لیٚدرِ چمچہٕ، مرژٕوانٛگن چمچہٕ زٕ، بٲدیان چمچہٕ زٕ، دانہِ وَل پاوڈر چمچہٕ زٕ۔ سُہ کِلِپ گٔے ییٚتٮ۪ن ڈِلیٖٹ مےٚ۔ تہٕ یِم کَرو وۄنۍ أسۍ یِم مصالہٕ اَصٕل پٲٹھۍ فرٛاے۔ توٚتامَتھ چھِ یِم فرٛاے کَرٕنۍ، یوٚتامَتھ اَتھ یہِ آب گژھِ خۄشِک۔ بیٚیہِ ترٛاوو أسۍ ییٚتٮ۪ن اَتھ رُہَن پیسٹ۔ تہٕ کَرو أسۍ یہِ تہِ فرٛاے اَصٕل پٲٹھۍ۔ رُہَن پیسٹ یُتھُے فرٛاے گژھِ تہٕ اَتھ منٛز ترٛاوو أسۍ یُس اَسہِ یہِ ماز اوس تھوٚومُت چھٔلِتھ، سُہ ترٛاوو أسۍ اَتھ منٛز تہٕ کَرو أسۍ یہِ تہِ 2-3 مِنٹَن فرٛاے۔ ماز یُتھُے فرٛاے گژھِ، ییٚتٮ۪ن چھُ یہِ ماز فرٛاے گوٚمُت تہٕ اَتھ منٛز ترٛاوو أسۍ وۄنۍ چھولہٕ دال۔ کَرو، سۄ چھِ مےٚ تھٲومٕژ گۄڈَے وَزناوٕنۍ۔ یہِ اوس مےٚ نِمُت چھولہٕ دال 1 کَپ۔ یہِ اوس مےٚ تھوٚومُت وَزناوُن تہٕ یہِ ترٛاوو أسۍ یَتھ منٛز۔ بیٚیہِ ترٛاوو أسۍ یَتھ منٛز آبَس زٕ گِلاس۔ وۄنۍ چھِ مےٚ ییٚتٮ۪ن نِمٕتۍ بٕڈٕ ٲلہٕ زٕ، دالچیٖن تہٕ سبٕز ٲلہٕ ترٛےٚ۔ یِم پیٖسو أسۍ تھوڑا تہٕ ترٛاوو أسۍ یِم تہِ أتھۍ منٛز۔ بیٚیہِ ترٛاوو أسۍ ییٚتٮ۪ن اَتھ نوٗن۔ نوٗن چھُ اَسہِ ترٛاوُن حسبِ ذائقہ۔ بیٚیہِ ترٛاوو یِم مصالہٕ وۄنۍ، یِم تھوڑا یِم پیٖس مےٚ، تہٕ یِم تہِ ترٛاوو اَتھ منٛز۔ مصالہٕ ایڈ کرنہٕ پتہٕ تھاوو أسۍ اَتھ وۄنۍ ڈَکَن بنٛد تہٕ دِمو اَتھ أسۍ 4 ٹُو 5 وِسلہٕ۔ پانٛژو وِسلو پتہٕ تُل اَسہِ اَتھ یہِ ڈَکَن تھوٚد۔ وۄنۍ کَرو یہِ أسۍ اَصٕل پٲٹھۍ مِکٕس، یہِ چھولہٕ دال تہٕ ماز۔ تہٕ ییٚتٮ۪ن کَریو اَسہِ چَک، اَتھ اوس نوٗن تھوڑا کَمٕے پَہمَتھ، اَتھ ترٛوو اَسہِ بیٚیہِ نوٗن۔ بیٚیہِ ترٛاوو أسۍ اَتھ فرٛٮ۪ش دانہِ وَل۔ تہٕ أتھۍ سۭتۍ چھِ سٲنۍ أزِچ ریسِپی ریڈی گٔمٕژ۔ تۄہہِ اگر سٲنۍ أزِچ ریسِپی پسنٛد آسہِ آمٕژ، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیر۔ بیٚیہِ دیٖزیو پَنُن فیٖڈبیک کمنٹ سیکشنَس منٛز۔ ریسِپی کٔرۍزیو ضروٗر ٹرٛاے۔ اللہ حافظ۔